ٹاٹھیو بچو، السلام علیکم۔ راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد کٲشریُک سبق شاہ ہمدان۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، خانقاہ معلیٰ کَتھ جایہِ چھُ واقع؟ جواب گوٚو، خانقاہ معلیٰ چھُ سرینگرَس منٛز فتح کٔدلَس تہٕ زٲنہٕ کٔدلَس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ واقع۔ وٮ۪تھ چھُس بہٕ تۄہہِ بار بار وَنان، وٮ۪تھ گوٚو دٔریایہِ جہلم۔ دوٚیِم سوال گوٚو، شاہ ہمدان صٲب کر تہٕ کَتہِ زاے؟ جواب گوٚو، شاہ ہمدان صٲب زاے 1314 عیسوی منٛز ایران کِس شہر ہمدانَس منٛز۔ شاہ ہمدان صٲب کٔژِ لَٹہِ آیہِ کٔشیٖرِ؟ جواب گوٚو، شاہ ہمدان صٲب آے ترٛیٚیہِ لَٹہِ کٔشیٖرِ۔ راتھ پوٚر اَسہِ سبقَس منٛز، تِم آیہِ ترٛیٚیہِ لَٹہِ کٔشیٖرِ۔ ژوٗرِم سوال گوٚو، شاہ ہمدان صٲبَن کۭژاہ کِتاب چھِ لیٖچھمٕژ تہٕ کَتھ کَتھ زبٲنۍ منٛز چھَکھ لیٖچھمٕژ؟ شاہ ہمدان صٲبَن چھِ 170 کِتابہٕ عربی تہٕ فارسی زبٲنۍ منٛز لیٖچھمٕژ۔ کَتھ کَتھ زبٲنۍ منٛز چھِکھ لیٖچھمٕژ؟ فارسی تہٕ عربی زبٲنۍ منٛز۔ ساداتو کیٛاہ کیٛاہ ہیٚچھنٲوۍ کٲشِرۍ؟ جواب گوٚو، ساداتو ہیٚچھنٲوۍ کٲشِرۍ نٔوۍ نٔوۍ کار کسٕب، ییٚمہِ سۭتۍ تِمن ترقی پرٛاونس منٛز مدد میوٗل۔ ٹاٹھیو بچو، یِم چھِ سوال جواب پانٛژھ سوال، تہٕ اَمہِ پتہٕ کرو أسۍ کینٛہہ خٲلی جایہِ۔ خٲلی جایہِ چھِ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن جُملن منٛز۔ خٲلی جایہِ بٔرِو دِنہٕ آمژٮ۪ن ترکیٖبو سۭتۍ۔ تھوٚد تہٕ بوٚڑ، میوٗٹھ تہٕ موٚدُر، ہیوٚر تہٕ ژوٚر، ویوٚٹھ تہٕ پوٗٹھ، کُن تہٕ کیُل۔ اکرم چھُ مٲلِس کُن تہٕ کیُل اولاد۔ ژوٗنٛٹھ چھُ اکھ میوٗٹھ تہٕ موٚدُر مٮ۪وٕ۔ علی محمد چھُ ندُر ہیوٗ تہٕ اشوک چھُ ویوٚٹھ تہٕ پیوٗٹھ۔ ندُر ہیوٗ گوٚو، سُہ چھُ زٲویُل۔ علی محمد چھُ زٲویُل تہٕ اشوک چھُ ویوٚٹھ تہٕ پوٗٹھ۔ خۄدا چھُ تھوٚد تہٕ بوٚڑ۔ گامہٕ گرن منٛز چھُ ہمیشہٕ ہیوٚر تہٕ ژوٚر بتہٕ آسان۔ علی محمد چھُ ندُر ہیوٗ، اشوک چھُ ویوٚٹھ تہٕ پوٗٹھ۔ خۄدا چھُ تھوٚد تہٕ بوٚڑ۔ گامہٕ گرن منٛز چھُ ہمیشہٕ ہیوٚر تہٕ ژوٚر بتہٕ آسان۔ دَپان، یِم ہسا گامہٕ گرٕ چھِ آسان، تِمن منٛز ہسا چھُ ہمیشہٕ آسان سٮ۪ٹھاہ بتہٕ۔ تہٕ خۄدا ہسا چھُ تھوٚد تہٕ بوٚڑ۔ علی محمد چھُ ندُر ہیوٗ، اشوک ہسا چھُ ویوٚٹھ تہٕ پوٗٹھ۔ تہٕ اکرم ہسا چھُ مٲلِس کیُن تہٕ کیُل اولاد۔ ژوٗنٛٹھ چھُ میوٗٹھ تہٕ موٚدُر مٮ۪وٕ۔ تہٕ بچو، اَمہِ برٛونٛہہ کٔرۍ اَسہِ یِم سوال جواب تہِ۔ خانقاہ معلیٰ کَتھ جایہِ چھُ واقع؟ خانقاہ معلیٰ چھُ سرینگرَس منٛز فتح کٔدلَس تہٕ زٲنہٕ کٔدلَس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ واقع۔ شاہ ہمدان صٲب کر تہٕ کَتہِ زاے؟ شاہ ہمدان صٲب زاے 1314 عیسوی منٛز ایران کِس شہر ہمدانَس منٛز۔ شاہ ہمدان صٲب کٔژِ لَٹہِ آے کٔشیٖرِ؟ شاہ ہمدان صٲب آے ترٛیٚیہِ لَٹہِ کٔشیٖرِ۔ شاہ ہمدان صٲبَن کۭژاہ کِتاب چھِ لیٖچھمٕژ تہٕ کَتھ کَتھ زبٲنۍ منٛز چھِ لیٖچھمٕژ؟ تِمو لیٖچھ 170 کِتاب عربی تہٕ فارسی زبٲنۍ منٛز۔ ساداتو کیٛاہ ہیٚچھنٲے لوٗکھ؟ ساداتو ہیٚچھنٲے کٲشِرۍ نٔوۍ نٔوۍ کار کسٕب، ییٚمہِ سۭتۍ تِمن ترقی پرٛاونَس منٛز مدد میوٗل۔ بچو، پگاہ چھِ اَسہِ بیٚیہِ کینٛہہ اَتھ سوال جواب، اِنشاء اللہ تِم کَرو أسۍ۔